آی خدای اگر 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 چھ مگر کیا چھ مے زنائن اگر چھ ہو کر ہا مگر بہ کر ہا یہ اگر اگر چھ مگر کیا چھ اے محمد سلطان اوہو محمد سلطان نو وان سا ٹھیک چھ اصل اصل پر چھ کا چھ کیو پان سے سے کتھ کرا کھری چھ اے مے ہون گھر خاندار نے ہاں اگر چھ یہ کر ہا مگر بہ کر ہا یہ اچھا بہ چھس یہ سوچان اچھا یہ اگر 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 چھ مگر کیا تا یل چھ مے ونا کیا ون نئی تیم تیلی ونا بیچ تا جواب نہ یل اگر یل چھ تیلی کیا چھ مگر یہ تہ چھ سا کتھ صحیح تہ تہ چھ ونا اردا ان کا اہن یہ تہ چھ سوچن لایق کتھ اگر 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 چھ مگر کیا چھ یل اگر یل چھ تیلی کیا چھ اے ژٕ کر کٲم ژٕ پیار یتی کیا پیار ژٕ پیار یتی یا یتی پیار دی یا گھر گاس تہٕ بہٕ ونے ژےٚ صبحس اتھ جواب نیران بہٕ جواب مےٚ چھی برادری ہُنٛد بوے اکھ سُہ چھُ تعلیم یافتہٕ جان بہٕ ونے تٔمِس یہِ کیاہ دٔلیٖلا گٔے ژٕ وٕچھ اتھ تٔتی نس جواب ژٕ بیٚہہ ژٕ بیٚہہ بہٕ یِمے اورے نیر نیر لوگمُتھے اصل کامہِ بٕے یوت اوسُس پریشان گوٚو یہِ اتھ نے وٕنِس تُہمت کٲنٛسے دیُت نہٕ جواب تہٕ یہِ کتہِ انہِ جواب مےٚ ووت اتھ یوٗت کال جواب ژھانڈان چلو وٕچھو کیاہ وَنہِ جواب اگر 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 چھُ مگر کیاہ چھُ أمے مےٚ ٹٮ۪نشَن تُج وۄنۍ سَمکھے مےٚ یہِ اسلام علیکُم وعلیکُم السلام بہٕ چھُس پریشان اَکہِ کَتھِ موٗجوٗب خٲرٕے چھا ژےٚ چھُکھ تعلیٖم یافتہٕ ژےٚ نِش کَرٕ ہا بہٕ مولوٗم کیاہ خٲرٕے چھا مےٚ وَن تہٕ اگر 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 چھِ مگر کیاہ چھِ او ییٚلے ژٕ مےٚ وَنکھ تیٚلے لَگہِ مےٚ پاے أکِس ووٚنُتھ نہ ژےٚ تہِ کھوٚر مےٚ کیاہ کھوٚر ییٚلہِ اگر ییٚلہِ چھِ تیٚلہِ کیاہ چھِ ہے یہِ کیاہ ووٚنُتھ نہ یار ژےٚ تہِ پَزے ییٚلہِ اگر ییٚلہِ چھِ تیٚلہِ کیاہ چھِ اگر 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 چھِ مگر مگر کیاہ چھِ ییٚلہِ اگر ییٚلہِ چھِ تیٚلہِ کیاہ چھِ تیٚلہِ کیاہ چھِ اَہن مےٚ تہِ چھُس بہٕ چھُس پریشان پریشان پروفیسر اہن حظ ژٕ وَن ژٕ کَرَکھ نا کٲم ژٕ وَنکھ مےٚ اَمہِ کَتھِ ہُنٛد جواب وَلہٕ مہ ہیٚیہِ ٹٮ۪نشَن بہٕ کَرٕ کٲم بہٕ کَرٕ مولوٗم وولوٗم کَرٕ بیٚیہِ دِمہٕ کِتابَن وِتابَن نظر کُنہِ جایہِ مہ آسہِ بہٕ وَنَے ژےٚ جواب ژٕ کَر دِکھ ژٕ کِتابَن نظر مےٚ حظ چھِ یارٕ نفرَس ترٛےٚ دۄہ گٔمٕتۍ پھاکَے تٔمِس چھِ اَمہِ چی ٹٮ۪نشَن مےٚ وَن تہٕ اگرَے اگر چھِ تہٕ مگر کیٛاہ چھِ چلو اگر ییٚلہِ چھِ تیٚلہِ کیٛاہ چھِ چلو ٹھیٖک چھُ بہٕ وَنَے ژےٚ صُبحَس جواب صُبحَس آ صُبحَس وَنَے بہٕ ژےٚ جواب چلو ٹھیٖک ہے مےٚ ووٚن أمِس بہٕ وَنَے صُبحَس جواب مگر یہِ کَتھ کِتابہِ منٛز وٕچھِ بہٕ ییٚلہِ اگر ییٚلہِ چھِ تیٚلہِ کَتھ کِتابہِ منٛز وٕچھِ بہٕ یہِ پانہ بہٕ گژھٕ ہا شوکت صٲبَس نِش سُہ چھُ بُزرگٕے تٔمِس آسہِ پاے چلو ٹھیٖک چھُ بہٕ گژھٕ ہا تٔمۍ سٕے نِش اسلام علیکُم شوکت صٲب ٹھیٖک چھُو حظ وعلیکُم السلام وعلیکُم السلام ٹھیٖک چھُو حظ آ شُکُر شُکُر تُہۍ چھُو ٹھیٖک اہن حظ شُکُر گرِ چھُو ٹھیٖک اہن حظ ٹھیٖک خٲرٕے چھا یوکُن کوٚت آز لوگ بہٕ حظ ہیٚکُے پانَس کَتھ حظ وَنان آ وَن سا بہٕ حظ آیَس اَمہِ غرضہٕ ژےٚ نِش نَفرَن أکۍ ترٛاونُم سوال پَنٕنُے حظ پَنٕنُے دۄہ حظ چھَنہٕ لَگان تہٕ مٲلۍ سُنٛد یار چھُن اچھا سوالا اَکھ ترٛونُم وۄنۍ آیَس ژےٚ نِش اگر فرصت چھے تٔمِس نِش گژھو سُہ چھُ بَڑٕ اہم سوال اَتھ گژھو گژھُن ہے چھُ ضروٗری کیٛازِ سوالَس چھُ جواب وٕچھُن سوال تَمہِ پٮ۪ٹھ حظ ووٚن مےٚ تِم دوٚپُن تُہۍ چھُکھ پٔرۍوُن ہُہ یہِ وغیرہ تَوَے چھُس کوٗشِش منٛز اَدٕ سا پَکھ ژٕ دِمو أسۍ پَکَس پَکَس اسلام علیکُم وعلیکُم السلام اصٕل پٲٹھۍ اوٚنُم حظ نفر اوٚن تھا سوالَس جواب ہے نفرٕے حظ اوٚنُم یوٗرۍ ہے شوکت صٲب ترٛاوٕنۍ اکھ چیٖز کَتھ بہٕ چھُس پریشان پٔتمیو شیٚیو دۄہو پٮ۪ٹھ مےٚ چھِ یارا اکھ تٔمۍ حظ دوٚپ مےٚ گٔے ترٛےٚ دۄہ پھاکَے مےٚ دوٚپمَس مےٚ کیازِ دوٚپُن ہے اگر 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 چھِ مگر کیاہ چھِ مےٚ دوٚپمَس مےٚ زِ مےٚ وَن تَتھ دٔلیٖل کیاہ چھِ ییٚلہِ ژٕ مےٚ وَنکھ تیٚلہِ لَگہِ مےٚ پاے دوٚپُن ہے ییٚلہِ اگر ییٚلہِ چھِ تیٚلہِ کیاہ چھِ بہٕ چھُس پانہٕ پریشان اَتھ منٛز مےٚ وَن تَتھ ژٕ اگرے اگر چھِ تہٕ مگر چھِ کیاہ اہن یہِ حظ چھِ وَلا چھُنہٕ اَسہِ نِش جواب کِہیٖنۍ ییٚمۍ ژےٚ یہِ سوال کوٚرنَے مےٚ باسان بہتر اَتَس گژھِ أسۍ گژھو تٔمۍ سٕے نِش أسۍ وٕچھو جواب ما چھِ تٔمۍ سٕے نِش اَتھ ہے سُے پانہٕ پریشان چھُ چلو نفرَس أکِس وَنے مےٚ سوال مگر آز گٔے ہفتہٕ گوٚو تَس وٕنہِ چھَنہٕ سوالُک کانٛہہ جوابٕے گوٚو تہٕ گوٚو کوٚت بیٚہہ ژےٚ
Nu, tu să aștept să o alăm, părere și el în formă. Nu e este ca ta jawab. El nu metra a jawab. Băi, cum un să o alăm, jur jawab de mă. Da, scăt nieri. Mă rog, bă, nu, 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 Taz din bă, 500 double, enam, tom te nagdui. Taz ce enam, 500 repe. Să cari cam, să trai, comit mans, panul număr te, taz număr aspect, hai cu tine, 500 repe, ești trai. Să val tăi beiat, agar, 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 ce? Magar cash, el agar, el ci tele cash.